آج ہمیں ساتویں جماعت کی تدریسی کتاب سے جو سبق پڑھنا ہے، اس کا نام ہے نیوٹن کا کارنامہ۔ درختوں سے پھل گرتے کس نے نہیں دیکھے، مگر جب سیب کا ایک ٹکڑا نیوٹن کے سر پر پڑا تو انسانی علم اور فکر کی تاریخ کا ایک نیا باب کھل گیا، کیونکہ اس واقعہ سے سائنسدان نے کششِ ثقل کے وہ اصول اخذ کیے، جنہوں نے آج کل کی سائنس کے سارے خد و خال کی تربیت کی۔ ماڈرن سائنس، جسے گلیلیو اور اس کے پیشروؤں نے اپنے خون سے سینچا تھا، نیوٹن تک پہنچتے ہوئے ایک تناور پودا بن گیا، جس کی مزید نشو و نما کو ناسازگار ہوا کے جھونکوں سے کوئی خطرہ نہ رہا۔ نیوٹن کے عہد میں ریاضی، نجوم، ستاروں کا علم اور فزکس جیسے علوم بلوغت کو پہنچے۔ 1642 عیسوی میں جب روم کی جیل میں گلیلیو دم توڑ رہا تھا، انگلینڈ کے ایک چھوٹے گاؤں میں باپ کی وفات کے بعد ایک بیوہ ماں کے بطن سے زمانہ حاضرہ کا بابائے سائنس ایک لاغر اور بیمار بچے کی شکل میں اس دنیا میں وارد ہوا۔ ماں کی دوبارہ شادی پر اس کی پرورش اس کی دادی نے کی۔ نئے خد و خال کی وفات کے بعد ماں نے اسے واپس بلا لیا۔ اس وقت نیوٹن 14 سال کا تھا۔ وہ کبھی مشینوں کے نمونے بنا کر کھیلتا، کبھی شاعری پر قلم آزمائی کرتا اور کبھی کمرے کی دیواروں پر کوئلے سے تصویریں بناتا، مگر اس کی ماں اسے مصور بنانا چاہتی تھی، نہ کہ سائنسداں۔ اسے پڑھائی چھڑا کر کھیت کے کام میں لگا دیا گیا۔ ایک بار اس کے چچا نے اسے کام سے فرار ہو کر چوری چھپی کتابیں پڑھتے دیکھ کر کہا، "تم آوارہ گرد بنو گے یا ذہین ترین انسان۔" چچا کے کہنے پر اس کی ماں اسے مزید تعلیم کے لیے کیمبرج بھیجنے کے لیے رضامند ہو گئی، جہاں 4 سال بعد 32 سال کی عمر میں اس نے بی اے کی ڈگری حاصل کی۔ ڈیڑھ دو برس بعد نیوٹن کو کیمبرج میں معلم کی ایک معمولی سی نوکری مل گئی، مگر اس نے تیزی سے ترقی کی اور 27 سال کی عمر میں ریاضی کا مکمل پروفیسر بن گیا۔ نیوٹن کا کارنامہ۔ پرٛٮ۪تھ کانٛہہ اِنسان چھُ یہِ وٕچھان کہِ یُس تہِ چیٖز أسۍ ہیوٚر دٔرِتھ دِمو، سُہ چھُ ؤسِتھ پٮ۪وان۔ مگر کُنہِ ساتہٕ چھُ کٲنٛسہِ اِنسان سُنٛد ذہن یا فِکر یا سونٛچ کُنہِ چیٖزَس پٮ۪ٹھ مرکوٗز سپدان اور سُہ چھُ تَتھ پٮ۪ٹھ سونٛچان کہِ یہِ ہیٚرِم چیٖز کیٛازِ چھُ بۄن پٮ۪وان، یہِ کیٛازِ چھُنہٕ ہیوٚر کھسان۔ یِتھَے پٲٹھۍ وٕچھ نیوٗٹنَن اَکہِ دۄہ اَکھ اَمبُر پیوٚو ؤسِتھ تہٕ سُہ پیوٚو تٔمۍ سٕنٛدِس کَلَس پٮ۪ٹھ۔ تہٕ نیوٗٹن لوٚگ اَتھ سونٛچَس منٛز کہِ یہِ اَمبُر کیٛازِ پیوٚو مےٚ کَلَس پٮ۪ٹھ، یہِ کیٛازِ کھوٚت نہٕ ہیوٚر؟ أتھۍ چیٖزَس پٮ۪ٹھ کٔر نیوٗٹنَن تحقیٖق تہٕ ساینسی دُنیاہَس منٛز بَنیٛاو اَکھ نوٚو اَکھ باب اَکھ، یَتھ أسۍ کششِ ثقل وَنان چھِ۔ یعنی یُس سٲنۍ زٔمیٖن چھِ، یہِ چھِ پرٛٮ۪تھ کُنہِ چیٖزَس پانَس کُن کشش کران۔ یِتھ پٲٹھۍ میگنیٹ شِستٕرَس چھُ رٔٹِتھ اَنان، یِتھَے پٲٹھۍ چھِ زٔمیٖن پرٛٮ۪تھ کُنہِ چیٖزَس پانَس کُن لَمان۔ تَوَے چھُ پرٛٮ۪تھ کانٛہہ چیٖز بۄن وَسان، سُہ چھُنہٕ ہیوٚر کھسان کینٛہہ۔ چوٗنٛکہِ یہِ کَتھ دِژ نیوٗٹنَن کلیئر کٔرِتھ کہِ زٔمیٖنَس یُس کشش چھِ، سُہ چھُ پرٛٮ۪تھ کُنہِ چیٖزس پانس کُن لمان، تمہِ کہِ وزنہٕ حسابہٕ۔ یُس ماڈٲرٕن ساینس چھُ، یُس گلیلیون تہٕ تٔمۍ سٕنٛدیو رفقایہِ کارو سٮ۪ٹھاہ محنت کٔرِتھ تیار کوٚرمُت چھُ، نیوٹنس تام واتان واتان بنیٛاو سُہ اکھ مضبوٗط کُل، ییٚمِچ مزیٖد نشو نما گژھان چھِ یِتھ پٲٹھۍ کہِ آز چھُنہٕ ساینسی دُنیاہَس کٕہٕنۍ تہِ خطرٕ باسان، بلکہِ آو دُنیاہَس یِہوٚے ناو تھاونہٕ کہِ یہِ ہسا چھِ age of science and technology۔ 1642 عیٖسویَس منٛز چھُ رومَس منٛز، روم کِس جیلَس منٛز گلیلیو گُزریومُت تہٕ اَمہِ پتہٕ انگلینڈ کِس أکِس لۄکٹِس گامَس منٛز ٲس اکھ مٔنٛڈ زٔنۍ، بیوہ ماں، ییٚمۍ سٕنٛدِس بطنَس منٛز نیوٹن اوس۔ تہٕ ییٚلہِ نیوٹن زاو، یہِ اوس سٮ۪ٹھاہ لاغر تہٕ بیمار بچہِ۔ أمۍ سٕنٛزِ ماجہِ کٔر دوٚیِم خانٛدر تہٕ أمِس نیوٹن سٕنٛز پرؤرِش، یعنی یہِ روٚچھ پول پنٕنۍ بٕڈببن۔ مگر ییٚلہِ نٔیِس خانٛدار سٕنٛز وفات أمۍ سٕنٛزِ ماجہِ گٔے، یعنی بیٛاکھ ہیوٗ خانٛدار تہِ گُزریٛاو، تہٕ أمۍ سٕنٛزِ ماجہِ اوٚن نیوٹن پتہٕ واپس۔ نیوٹن اوس مِشیٖنٕکۍ پٔرزٕ بناوان، کُنہِ ساتہٕ اوس شٲعری پٮ۪ٹھ قلم تُلان تہٕ شعر لیکھان، کُنہِ ساتہٕ اوس کمرٕچن دیوارن منٛز تصویٖر بناوان، تہٕ أمۍ سٕنٛز مٲج ٲس یژھان أمِس مُصوِر بناوُن، تصویٖر بناون وول بناوُن، نہ کہِ ساینس دان۔ اَکہِ دۄہ وُچھ یہِ پنٕنۍ پِترن ژوٗرِ ژوٗرِ کِتابہٕ پران تہٕ أمۍ ووٚن أمِس، "ژٕ بنکھا آوارٕ کِنہٕ ذہیٖن تریٖن اِنسان؟" مٲلِس بٕڈبب سٕنٛدِس اَتھ، پِترٕ سٕنٛدِس اَتھ وننَس پٮ۪ٹھ تُل یہِ ماجہِ تہٕ سوزُن کیمبرج یونیورسٹی منٛز مزیٖد تعلیٖم حٲصِل کرنہِ تہٕ 23 ؤرشہِ عمرِ منٛز مۄکلوو نیوٹنن بی اے کٔرِتھ۔ بی اے کرنہٕ پتہٕ میوٗل أمِس کیمبرج یونیورسٹی منٛزٕے اکھ عہدٕ اکھ، ییٚتٮ۪تھ أمِس درس و تدریسٕچ کٲم آیہِ سونپنہٕ۔ مگر 27 ؤرشہِ عمرِ منٛز بنیٛاو یہِ ریاضی حسابُک اکھ مُکمل پروفیسر اکھ۔